السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اُمید چھِ کہِ تُہۍ ٲسِو سٲری ٹھیٖک۔ یُس زَن کہِ اَسہِ سبق پوٚر حسن شاہ کھُیہیمۍ، آز چھِ اَسہِ اَمِچ مشق کَرٕنۍ۔ گۄڈٕ وٕچھو أسۍ اَمہِ کٮ۪ن، زَن کہِ اَتھ منٛز یِم نٔے کینٛہہ لفظ چھِ آمٕتۍ، یِہُنٛد معنی۔ پرگن گوٚو ضلعہٕ، بوٚڑ علاقہٕ۔ علمِ طب، علاج کرنُک علم۔ علمِ نجوم، تارکن ہُنٛد علم۔ تواریخ، پتھ کال کٮ۪ن واقعاتن ہُنٛد بیان۔ تواریخ دان، تواریخ زانن وول۔ مورخ گوٚو تواریخ لیکھن وول۔ جانور گٔے حیوان۔ جاناوار گٔے وُپھوٕنۍ پکھل زُو ذات۔ ژُکہِ در گوٚو کٲنٛسہِ ہُنٛد دۄکھ ہٮ۪نہٕ وول یا ہمدرد۔ جغرافی گٔے زٔمیٖنُک علم۔ وۄپد، تہِ یہِ زٔمیٖنہِ منٛز وۄپدِ، پٲداوار۔ پیمٲیِش گوٚو مینُن۔ تہٕ اَمہِ پتہٕ چھُ اَسہِ گۄڈٕنیُک سوال، اَتھ چھُ لیکھُن جواب، حسن شاہ کَتیُک اوس؟ اَتھ چھُ جواب، حسن شاہ اوس کھُیہامیُک۔ دوٚیِم سوال چھُ، حسن شاہ کھُیہٲمۍ کر گٔے ییٚمہِ عالمہٕ؟ اَمیُک جواب چھُ، حسن شاہ کھُیہٲمۍ گٔے 1898 عیٖسوی منٛز ییٚمہِ عالمہٕ۔ ترٛیٚیِم سوال چھُ، حسن شاہَس مُتعلِق لیکھِو 10 جُملَن ہُنٛد نوٹ۔ تہٕ اَتھ لیکھو أسۍ گۄڈَے، حسن شاہ اوس 1833 عیٖسویَس منٛز گامُر گامَس منٛز زامُت۔ تسٕنٛدِس بابہٕ صٲبَس اوس حافظ غلام رسول شیوا ناو۔ حسن شاہ اوس لۄکچارٕ پٮ۪ٹھَے دانا تہٕ زیٖرک۔ سُہ اوس سورُے وق پرنَس لیکھنَس لاگان۔ تٔمۍ پٔرۍ تِم سٲری علم یِم تَمہِ زمانہٕ ضروٗری ٲسۍ۔ تٔمۍ اوس علمِ طب تہٕ علمِ نجوم پوٚرمُت، بیٚیہِ آسن عربی تہٕ فارسی زبان ہیٚچھمٕژ۔ حسن شاہ اوس تواریخ دان، تٔمۍ لیوٚکھ کٔشیٖرِ ہُنٛد تواریخ۔ أمۍ سٕنٛدِس تواریخس چھِ تاریخِ حسن وَنان۔ حسن شاہ اوس کٲشِر پٲٹھۍ شٲعری تہِ کران۔ سُہ گوٚو 1898 عیٖسویَس منٛز ییٚمہِ عالمہٕ۔ گُزٲرِش چھِ کہِ یِم سوال لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ، یِمن کٔرِو تُہۍ تعلیٖم، یِم کٔرِو تُہۍ یاد۔ تہٕ اَمہِ پتہٕ یۄس زَن کہِ ایٚگزرسایز چھِ، اِنشاء اللہ سۄ کَرو پگاہ۔ بیٚیہِ سَمکھو، تامَتھ خدا حافظ۔